السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ مےٚ چھِ وۄمید سٲری ٲسِو وٕچھن وٲلۍ تہٕ بوزن وٲلۍ سٲری خۄش دِلی سان ٹھیٖک۔ أسۍ چھِ أکِس جان بُزرگَس نِش کَتھ کرنہٕ خٲطرٕ آمٕتۍ صوٗفیت کِس بارَس منٛز، یِمَن ناو چھُ حبیب اللہ گاشر صٲب، یِم روزان چھِ نزدیٖک گاندربل رٮ۪بدار۔ أسۍ بوزو یِمَن نِش یِہٕنٛز کَتھ باتھ۔ تہٕ اَسہِ چھِ یِہِنٛدِ زِندگی مُتعلِق کَتھ کَرٕنۍ، کُس دور چھُ یِمَن سۭتۍ ووٚتھمُت، بیوٗٹھمُت، روٗدمُت کُس دور چھُ، تہٕ أسۍ بوزو یِہِنٛدے زبٲنۍ یِہِنٛز زِندگی مُتعلِق کَتھ باتھ۔ السلام علیکم بب۔ وعلیکم السلام۔ چھِو حظ ٹھیٖک بب؟ اَصٕل۔ اَصٕل پٲٹھی؟ وارٕ پٲٹھی۔ بب، أسۍ چھِ آمٕتۍ نزدیٖکی، اَتھ چھِ وَنان، شِلوت پٮ۪ٹھ، تۄہہِ نِش یہِ کَتھ معلوٗم کرنہٕ خٲطرٕ، تۄہہِ کوٗتاہ ٹایم گوٚو یَتھ صوٗفیتَس سۭتۍ وابستہٕ، تہٕ رہبر کیٛاہ چھُو تۄہہِ کٔرمٕتۍ حٲصِل، کٔتۍ چھُو کٔرمٕتۍ حٲصِل، کیٛاہ چھُ یہِ سفر اَمہِ فقرتُک، تہٕ یہِ واتہِ ہے اَسہِ تام فیض یا باقیَن تام؟ بہٕ کٔرِو تُہۍ پنٛنہِ زبٲنۍ پانہٕ۔ یہِ چھُ سفر سٮ۪ٹھاہ زیوٗٹھ تہٕ سٮ۪ٹھاہ کرٛوٗٹھ، مگر چھُ سٮ۪ٹھاہ میوٗٹھ۔ بے شک۔ زیوٗٹھ تہِ چھُ، کرٛوٗٹھ تہِ چھُ، تہٕ مگر میوٗٹھ تہِ چھُ۔ بے شک۔ مےٚ چھُ بچپن گوٚمُت أتھۍ سۭتۍ۔ اچھا، اچھا۔ بچپن کِتھ پٲٹھۍ چھُ گوٚمُت؟ ییٚمہِ ساتہٕ بہٕ گۄڈٕنِچ چھُس اوسمُت، بہٕ چھُس اوسمُت بٮ۪مار۔ بے شک۔ ٲسمٕژ چھِ مےٚ ہوٚڑ یِوان۔ پَتہٕ چھُس بہٕ مٲلۍ تہٕ ماجہِ نیومُت، ژھۄنہِ اوس نبہٕ صٲبہ، نبہٕ صٲبہ تٔسۍ نِش۔ نبہٕ صٲب ژھۄنہِ۔ نبہٕ صٲبہِ ژھۄنہِ۔ بہٕ چھُس اوسمُت تَمہِ دۄہ 2 رٮ۪تَن ہُنٛد بَچہٕ۔ پَتہٕ چھِ تٔمۍ کٔرمٕژ کٲم، تٔمۍ چھُ تَمہِ ساتہٕ بہٕ نیومُت ماجہِ کھۄنہِ منٛز تہٕ لۄکُٹ بَچہٕ اوسمُت تہٕ بیوٗٹھمُت بیٚیہِ پنٛنہِ جایہِ۔ اوسمُت گِنٛدان۔ أتھۍ منٛز چھِ أمِس ٲسمٕتۍ کیٛاہ تام سنٛگتر وٲتۍمٕتۍ، أمۍ ژوٚٹمُت سنٛگتر اکھ، أمۍ تُلمُت چھُ تہٕ یہِ چھُ اوسمُت مےٚ چٲنٛتِس نِش نِوان، یہِ چھُنہ لۄکُٹ شُر ژٕہان، اَہَن حظ، اوٚنٛگُج یا کینٛہہ، بے شک۔ یِتھَے پٲٹھۍ چھُ اوسمُت یہِ ژٕہان۔ پَتہٕ چھِ گٔمٕژ کٲم، یہِ چھُ اوسمُت اوٚنٛگجہِ سۭتۍ دِوان دَگ، چھُ اوسمُت مےٚ والان بۄن یہِ۔ یوٚتام گوجہِ گوجہِ أمۍ اکھ سنٛگتر بوٚر شِکمَس منٛز۔ اچھا۔ مگر مےٚ چھِ ٲسمٕژ موج تہٕ مول سۭتۍ۔ تہٕ تٔمۍ چھِ کٔرمٕژ کٲم، ماجہِ میٛانہِ چھُ گوٚمُت دِلَس منٛز أنٛدٕرۍ کِنۍ خیال۔ خیال، گۄڈٕ گوٚو اَس خیال، یہِ ما کَرِ پیشاب اَتہِ۔ پَتہٕ سوٗنٛچ تٔمۍ، دوٚپُن، ہے نہ، یہِ چھُ بادشاہ تہٕ بادشاہَس نِش کَتہِ کَرِ پیشاب؟ تہٕ پَتہٕ ییٚلہِ أمۍ یہِ سنٛگتر آو ترٛوومُت، ماجہِ میٛانہِ گوٚمُت خیال دِلَس منٛز، دوٚپمُت چھُس، ہے، مےٚ کیٛازِ نیٛاو نہٕ بدل پیٖرَس نِش، مےٚ مَرِ وۄنۍ بَچہٕ۔ 2 رٮ۪تَن ہٕنٛدِس بَچَس اَکھ سنٛگتر گوجہِ گوجہِ بَرُن یٔڈ منٛز، یہِ کوٗتاہ مُشکِل چھُ۔ صحیح، صحیح۔ أتھۍ منٛز گٔمٕژ کٲم تہٕ أمۍ کٔرمٕژ کٲم، کیٛاہ چھِ وَنان، یہِ اوسمُت أمِس ماجہِ میٛانہِ، دوٚپمَس، ہے، ژےٚ کَمہِ سۭتۍ مَری نیٚچوٗ؟ دوٚپنَس، نہ حظ بَبہٕ، تہِ ووٚن مےٚ نہٕ کینٛہہ۔ تہٕ یہِ حظ چھُم، کیٛاہ چھِ وَنان، أمِس چھَم ہوٚڑ یِوان۔ أمۍ کٔرمٕژ یَتَتھ أمِس مےٚ پَلوَن تھَپھ، تُلمُت، چھوٚکمُت ہُتھ، دوٚپُن، ہے، أمِس ہے چھو ہوٚڑ ٲسِتھ، سُہ نَے ژَلہِ نہٕ أمِس کِہیٖنۍ۔ دیُتمُت دٲرِتھ، چلو، اوٚنمُت چھُس بہٕ گَرٕ۔ اوس مےٚ یِہوٚے، اوس پَتہٕ تیز مِزاز اوسُم۔ اچھا۔ مٔتۍ لَٹھِ برونٛٹھٕے بے شک۔ اوسُم مِزاز تیز۔ پَنُن کٲم کار اوسُس کَران۔ پَتہٕ ییٚلہِ بہٕ بوٚڑ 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 گوس، پوٚرمُت چھُم نہٕ کِہیٖنۍ۔ اچھا، اچھا، اچھا۔ سکوٗل وکوٗل چھُس نہٕ گوٚمُت کینٛہہ۔ أتھۍ منٛز گٔے کٲم تہٕ پَتہٕ ییٚلہِ بہٕ بالغ بالغ گوس تہٕ بہٕ لوٚگُس ژھۄٹہٕ ژھۄٹہٕ کَرنہِ۔ پَتہٕ اوس ہٲنزٕ اَکھ، تَس ٲسۍ وَنان صُبحان صٲب، پروردگار کٔرِنَس مغفرت۔ تَن چھُ گژھان واریاہ وقت۔ بہٕ اوسُس لۄکٹُے تِمَن دۄہَن، اَنہورُے۔ پَتہٕ اوس اَکھا گژھان تَس نِش، سُہ اوس کیٛاہ تام تَس نِش کَران، سُہ اوس کَتھ ٲس تٔمۍ رٔٹمٕژ تَس نِش۔ تہٕ یہِ ووٚن مےٚ، صُبحان صٲبُن تام گژھٕ، بہٕ گوٚژھُس تہٕ گوٚوُس۔ أمۍ ووٚن أمِس اَتہِ کیٛاہ تام، دوٚپنَس، ہے، یِتھ پٲٹھۍ ہا کٔرۍ زِ، یِتھ پٲٹھۍ ٲسۍ زِ کَران۔ اچھا، یہِ کَتھ جایہِ چھُ صُبحان صٲب؟ تِم ٲسۍ نایہِ بَسان۔ اچھا، نہ، تُہۍ، اچھا۔ أسۍ تہِ ٲسۍ بَسان نایہِ۔ اچھا، تُہۍ کَتہِ، تیٚلہِ تُہۍ کَتِکۍ چھِو اَصلی بٕسکِن؟ أسۍ چھِ بِذاتٕنی شہرٕکۍ بٕسکِن۔ کَمہِ جایہِ؟ فتح کٔدلٕکۍ۔ اچھا، تُہۍ چھِو نایہِ بَسان؟ آ۔ اچھا، اچھا۔ بہٕ چھُس زَندار محل ٲسۍ أسۍ، ٲسۍ تَمہِ ساتہٕ، اَتھ کیٛاہ چھِ اَتھ وَنان؟ چِنکرال محل۔ اچھا، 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 اچھا۔ بہٕ چھُس اَصلی زامُت چِنکرال محل۔ اچھا، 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 اچھا۔ اچھا، پَتہٕ وٲتِو تُہۍ أمِس نِش؟ پَتہٕ سُہ اینڈَس کیٛاہ چھِ وَنان، وٲتۍ أسۍ أمِس نِش۔ ییٚلہِ بہٕ پَتہٕ بوٚڑ بوٚڑ گوس تہٕ زامُت کَتہِ چھُس بہٕ، سُہ اوس مٲلِس تہٕ ماجہِ پَتہ۔ تِم چھِ ٲسمٕتۍ تَمہِ دۄہ تٔتی چِنکرال محلٕے۔ تہٕ خٲر صلاح چھُ مےٚ پننہِ فِکرِ ہُنٛد وَنان۔ اہن حظ، اہن حظ، آ۔ یُس گۄڈٕنیُک تۄہہِ یُس مےٚ گۄڈٕنیُک رہبر چھُ۔ آ۔ پَتہٕ ؤنِمَس کیٛاہ تام کَتھ، مےٚ تہِ تھٲو یاد۔ بہٕ تہِ لوٚگُس گَرِ کَرنہِ۔ وۄنۍ گوٚو کینٛہہ کالہ، بہٕ دوٚپ، وَلہٕ صُبحَس تام تہٕ بہٕ تہِ گوس۔ یہِ ووٚتھ، وۄنۍ کٔر مےٚ أمِس سۭتۍ کَتھ۔ دوٚپنَس، آز کٔرۍ زِ وۄنۍ یِتھ پٲٹھۍ۔ بہٕ ووٚتھُس أمِس، ہے سبحان صٲبا، بہٕ تہِ اوسُس پَران۔ یہِ ووٚتھ مےٚ دوٚپُن، کورٕ حرام زادٕ، ژٕ کیٛازِ اوسُکھ دَپان بیٚکِس کینٛہہ گژھِ؟ ژےٚ کون وَنیٛاکھ مےٚ تیٚلہِ؟ اچھا، گوٚو تِمو اوس بیٚکِس ووٚنمُت، تِمو ووٚن بیٚکِس۔ تۄہہِ کوٚروٕ پانَے یہِ۔ آ۔ مےٚ دوٚپمَس، ہے، مےٚ گوٚو خۄش تہٕ مےٚ آو اچھا، تۄہہِ گوٚو دِلَس خۄش، تۄہہِ کوٚروٕ پانَے سۄ کٲم۔ یہِ کٔر مےٚ پانَے یہِ کٲم۔ دوٚپُن، وۄنۍ؟ مےٚ دوٚپمَس، مےٚ تہِ وَن آز۔ لوٚگُس مےٚ، چھُ وۄنۍ أمِس نہٕ بہٕ کینٛہہ کالا، تِم ٲسۍ زٕے بٲژ۔ پَتہٕ گُزریو سُہ۔ سُہ گُزریو تہٕ پَتہٕ چھُ دۄہا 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 گژھان۔ مگر بہٕ چھُس نہٕ ترٛاوان اَتھ منٛز کِہیٖنۍ۔ نٮ۪ماز کۭتِس ٹایمَس، نہ، کۭتِس ٹایم؟ تقریٖباً لگ بگ مان ژٕ 10-15 ؤرۍ۔ گوٚو 15 ؤری، 15 ؤری پَتہٕ کوٚر تِمو سبحان صٲبَن پردٕ، پَتہٕ تَمہِ پَتہٕ کٔمِس نِش وٲتِو تُہۍ حضرت؟ تَمہِ پَتہٕ اوس پَتہٕ موج اَکھ۔ موج کَمہِ جایہِ ہُنٛد؟ ییٚلہِ ہُہ گُزریو۔ اہن حظ۔ پَتہٕ اوس موج اَکھ۔ یہِ کَمہِ جایہِ ہُنٛد اوس موج؟ یہِ اوس تَتھ وَنان گۄگجہِ گوٚنٛڈ۔ اچھا، یہِ گۄگجہِ گوٚنٛڈ ییٚتی نزدیٖک۔ اچھا، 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 اچھا۔ مگر تَس نِش کِتھ پٲٹھۍ ووتُس بہٕ؟ بہٕ اوسُس وۄنۍ کینٛہہ ژھٹھ ژھٹھ کران۔ أمِس، بہٕ اوسُس پَتہٕ تِمَن دۄہَن ٹھیٖک۔ تہٕ اوسُس بہٕ أمِس نِش گژھان۔ تِمَن نِش کۭتِس ٹایمَس وٲتِو بیٚیہِ گٔیِو تُہۍ؟ تِمَن نِش اوسُس بہٕ، مان ژٕ، تَس تہِ اوس آمُت اِجازت وَننہٕ۔ سُہ اوس خۄدا تعالیٰ ہَن رُتُے کوٚرمُت۔ تٔمِس اوس نہٕ پانہٕ وَنہِ ہے نہٕ مےٚ، سُہ مےٚ وَنیٛاو نہٕ تَس پانہٕ۔ اچھا، اچھا۔ بہٕ اوسُس پَتہٕ کران مِشیٖن چلاوان، بینڈسا مِشیٖن۔ اچھا، اچھا، اچھا۔ یہِ آو اوٗرۍ تہٕ یہِ اوس دوٚپنَس، ہے، حبہٕ صٲب کُس گوٚو؟ دوٚپنَس، ہے، سُہ چھُ اَسہِ ییٚکیٛاہ ڈیور۔ یہِ ہسا آو مےٚ نِش تہٕ دوٚپُن، ہے، حبہٕ صٲبا کیٛاہ چھِ وَنان؟ مےٚ ٲس کَتھ وَنٕنۍ۔ مےٚ ہسا دوٚپ، وَلہٕ بہٕ وَنہٕ۔ دوٚپُن، ژٕ یہِ یوٗرۍ کُن۔ بہٕ آس۔ دوٚپُن، یِتھ پٲٹھۍ وُچھ مےٚ واقعہ، نَبہٕ صٲب آو خوابَس منٛز۔ نَبہٕ صٲب ژھانٛڈِ۔ نَبہٕ صٲبہِ ژھانٛڈیُن۔ اچھا، اچھا۔ أمۍ ہسا ووٚن مےٚ، یہِ آیے کٔرِم دِ أمِس۔ اچھا، اچھا۔ أمِس وَن یہِ آیے کٔرِم۔ اچھا۔ بہٕ ہسا آس تَوَے۔ مگر پوٚز گوٚو خۄدا، مےٚ ٲسۍ ییٚتہِ یِم بَچہٕ خام، تانۍ گٔے کٲم، بہٕ ووٚتھُس أمِس۔ بہٕ اوسُس، ہے، مےٚ چھُنہٕ درویشی رَٹٕنۍ کینٛہہ، مےٚ چھُنہٕ کیٛاہ تام کَرُن۔ مےٚ ہسا کوٚر أمِس روب صحیح۔ تہٕ یہِ درٛاو۔ مگر ییٚلہِ بہٕ گَرٕ ووتُس، کالہٕ نٮ۪مازا پٔر مےٚ تہٕ بہٕ شۄنٛگُس۔ راتٕکۍ ژور پَہَر کٔڑِکھ مےٚ یِتھَے پٲٹھۍ۔ مےٚ چھُنہٕ راتَس آرام آمُت کینٛہہ۔ آے مےٚ تَمی قٕسمٕچ سزا، دوٚپُکھ، ژےٚ آیہِ نفر، ژےٚ سوٗزُے یہِ، ژےٚ کیٛازِ روٚٹُتھ نہٕ؟ مےٚ دوٚپ، مےٚ گٔے غلطی، مےٚ دِیِو معٲفی، بہٕ رَٹہٕ۔ بہٕ ووٚتھُس صُبحَس، صُبحٲے نٮ۪ماز پٔرِتھٕے ووٚتھُس، گوسُس گَرٕ۔ مےٚ دوٚپُس، وَلہٕ سا، راتھ کیٛاہ اوسُے دیُتمُت؟ مگر گۄڈٕ گوس کوٚت؟ نَبہٕ صٲبنِس مقبرَس پٮ۪ٹھ۔ تَتہِ کوٚرُم زارٕ پارا، عزیٖزیا کٔرٕم تَتہِ، تَتہِ آو اِجازت، دوٚپُکھ، گژھ راتھ تہٕ گژھ نیر۔ خٲر سا، آز ووٚنمَس، وَلہٕ سا، راتُک امانت دِ۔ دوٚپُن، ہے، ژےٚ راتھ نہ مَتیو، بہٕ اوسُس کوٚت نظر دِوان، وۄنۍ آز دورِ مےٚ پَتہٕ، بہٕ کِتھ پٲٹھۍ دِمہٕ وَنَے ژےٚ وٕنکیٚنَس؟ یہِ ووٚتھ تانۍ، مےٚ دوٚپمَس، ہے، اَکھ چیٖز، ییٚلہِ أمۍ سوٗزمُت چھُ، تور اوسُس بہٕ گوٚمُت، تَتہِ آے مےٚ اِجازت۔ دِکھ تہٕ گوٚو، یا دِکھ نہٕ، تیٚلہِ چھُے تولُن پانَس۔ اچھا۔ خٲر سا ووٚن مےٚ أمۍ۔ أمۍ تھاونومُت کاغذَس پٮ۪ٹھ لیٖکھِتھ یہِ۔ اچھا، مےٚ ما گژھِ مٔشِتھ۔ أمۍ تھوٚومُت، أمۍ تُل یہِ کاغذ پَتہٕ، دوٚپُن، ہَتہٕ سا، یہِ چھُ۔ گوٚو یہِ چھِ ٲسمٕژ نَبہٕ صٲبٕنۍ کَتھ، نَبہٕ صٲب ژھۄنِس، آ۔ یُس ہُمَن چھِ آمٕژ، کٲشِر پٲٹھۍ، یہِ حظ کٔرۍزیو تُہۍ پیش نَمُن، آ۔ سۄ کَتھ تہِ چھو تۄہہِ نَبہٕ صٲبٕنۍ کَتھ تہِ چھو تۄہہِ تیٚلہِ۔ تہٕ پَتہٕ ظٲہِر نہ بٲطِنی۔ بٲطِنی۔ آ۔ سُہ روٗز نا پَتہٕ ہُمِس اَتھِ نہ، پَتہٕ ظٲہِر۔ أمۍ تھوٚومُت پَتہٕ، مان ژٕ زَن وٕچھکھ کینٛہہ۔ ییٚلہِ اَہَن حظ، پَتہٕ یاد روزِ مےٚ، نہ روزِ، أمۍ تھاونومُت لیٖکھِتھ یہِ۔ دَپہِ ما، یہِ گوٚو ہُمَن آو بٲطنَس منٛز سُہ۔ آ۔ تۄہہِ دیُتنو ظٲہِرَس منٛز۔ یہِ چھُ نَبہٕ صٲبنہِ کَتھ۔ اچھا۔ چھُ نَبہٕ صٲبنہِ۔ اچھا، پَتہٕ پَتہٕ روٚٹ مےٚ أمِس نِش یہِ تہٕ چھُس بہٕ کَران وۄنۍ أتھۍ سۭتۍ واریاہ کالو۔ پَتہٕ پَرنووُم سُہ بَچَس اَتہِ گَرِ تہٕ لٲج مےٚ یہِ کٲم کَرٕنۍ۔ چھُس بہٕ واریاہَس کالَس کَران۔ خٲر صلاح۔ پَتہٕ أتھۍ منٛز تہٕ اوس ییٚتہِ ووکرٕ سِدٕ صٲبہِ کرٛال۔ سُہ اوس سٮ۪ٹھاہ تھوٚد نفر۔ پَتہٕ گوٚژھُس بہٕ تہٕ گوس أمِس نِش۔ اچھا۔ اوٚتام چھَنہٕ مےٚ شٲعری کٔرمٕژ کینٛہہ۔ اچھا۔ گوس أمِس سِدٕ صٲبہِ کرٛال سۭتۍ۔ سِدٕ صٲبہِ کرٛال اوس وۄنۍ 90 ؤرِین۔ پروردگار کٔرِنَس مغفرت۔ آمین۔ اگر نہٕ سُہ گُزریومُت آسہِ تہٕ تَس طاقتہٕ آسَن مےٚ پَر وٕنکیٚنَس۔ گوٚو، خٲر تِمو چھُ پردٕ کوٚرمُت۔ آ۔ ووٚن مےٚ سیوٚد سیوٚد کرٛالَن۔ دوٚپُن، "ہَپہٕ گوٚبرا۔" مےٚ ووٚنمَس، "کیٛاہ؟" دوٚپُن، "ژٕ ہا چھُکھ نیب گژھُن۔ یہِ بچہِ۔ یِتھ پٲٹھۍ پیٚیہِ کَرُن۔ تہٕ مےٚ چھُ لٔڑکہٕ سۭتۍ۔" اچھا۔ آ۔ أمِس کیٛاہ چھُ لٔڑکَس ناو؟ أمِس غلام محمد ناو۔ غلام محمد کاشِر۔ تہٕ آ، مےٚ اوس بَچَس أکِس تکلیٖف نا، نیوٗ یِہوٚے أمِس نِش۔ یہِ ووٚن، دوٚپُن، "بَس یہِ کامہِ ہنا کٔرۍ زِ۔ تہٕ خٲر صلاح۔" مےٚ سا تَس بَبہٕ، دوٚپُن، "چھُم بَچہٕ خام۔" دوٚپُن، "نہ، نہ، یہِ کامہِ ہنا کٔرۍ زِ۔" اَکھتُے ووٚتھ مےٚ أمِس غلام محمدَس، دوٚپمَس، "گوٚبریا، ژٕ تہِ ہا کٔرۍ زِ۔" اچھا۔ یہِ ووٚتھ، دوٚپمَس، "ہے، بہٕ حظ چھُس لۄکُٹ، بہٕ کیٛاہ کَرٕ؟" یہِ چھُ وَنان سیوٚد سیوٚد کرٛال۔ دوٚپنَس، "نا، ییٚلہِ یہِ پَرَن چھِ آسان بَناوٕنۍ، ییٚلہِ اَتھ سٲری پھوٚت پھوٚت ترٛاوَن، یہِ چھُ واریاہ تھٔز گژھان۔ ژٕ تہِ کٔرۍ زِ۔ خٲر صلاح۔" أمۍ ییٚلہِ أمِس بایہِ سٕنٛدِ موٗجوٗب نیوٗ مےٚ تہٕ خٲر صلاح آس اور تہٕ مگر ہُہ لوگ مےٚ کَرُن۔ اچھا، اچھا۔ واریاہ وقت۔ منٛزٕ گوٚو، بہٕ اوسُس پَتہٕ تَس نِش گژھان 9 ؤرِیَن۔ گوٚو منٛزٕ بیٚیہِ، منٛزٕ ووٚتھُم، دوٚپُن، "ہَپہٕ گوٚبرا،" دوٚپُن، مےٚ دوٚپمَس، "کیٛاہ حظ بَب؟" دوٚپُن، "ژٕ چھُکھ نا ہٲنز؟" مےٚ دوٚپمَس، "اَہَن حظ، أسۍ حظ بَٹھِ بَسان کیٛاہ رَبہِ تَل۔" دوٚپُن، "اَہَن حظ، ژٕ چھُکھ بَٹھِ بَسان، مگر اوسُکھ بِذاتٕنی ہٲنز۔" مےٚ دوٚپمَس، "اَہَن حظ۔" دوٚپُن، "ژٕ کَر کٲم اَکھ چیٖز، یہِ کامہِ ہن کَر مگر دٔریاوَس منٛز ؤسِتھ۔" اچھا۔ تہٕ دوٚپُن، "ژےٚ چھیا پَتہ ہٲنز کیٛاہ گوٚو؟" مےٚ دوٚپمَس، "نہ حظ کِہیٖنۍ، مےٚ کیٛاہ پَتہ؟" دوٚپُن، "ہٲنز گوٚو دٔریاوُک بادشاہ۔ یُس سُہ ییٚژھِ، سُہ رَٹان دٔریاوَس ژۄچہِ تَل، پانہٕ روزان پٮ۪ٹھ۔" پٮ۪ٹھ، بے شک۔ ہٲنز چھُ دٔریاوُک بادشاہ۔ آ، یہِ چھُ اَتھ پٮ۪ٹھ آسان۔ تہٕ مےٚ دوٚپمَس، "ہَتہٕ حظ، اَوا، کَتہِ کیُتھ حظ؟" دوٚپُن، "نا،" دوٚپُن، "گوٚبُر، ژےٚ چھُے پَتہ بیترِ۔" دوٚپُن، "ژٕ کَر یہِ کامہِ ہن مگر دٔریاوَس منٛز۔" مےٚ دوٚپمَس، "کَمہِ حظ ٹایمہٕ؟" دوٚپُن، "وٕچھُن گژھِ نہٕ کٕہٕنۍ۔ خٲر صلاح۔" مےٚ دوٚپُس، "کوٚت تام چھُ وَسُن؟" دوٚپُن، "یَتٮ۪تھ کیٛازِ؟" مےٚ دوٚپمَس، "یِم حظ بَبہِ ٹیٚنٛڈۍ زٕ۔" دوٚپُن، "نہ، نہ، نہ، یِم گٔے نہٕ بَبہِ ٹیٚنٛڈۍ۔" مےٚ دوٚپمَس، "تیٚلہِ؟" دوٚپُن، "یِم چھِ نِشانہٕ زٕ۔" دوٚپُن، "اوٚت تام چھُ وَسُن سینرَس منٛز، آبَس۔ اَتی چھِ کامہِ ہن کَرٕنۍ۔" بہٕ حظ اوسُس کران کٲم، 12 بجے راتھ اوسُس وۄتھان۔ مےٚ اوس لگان گٲنٛٹہٕ کھنٛڈ تَتھ سۭتۍ۔ وَسان اوسُس اَمہِ کَچھِ ہن لاگان تہٕ وَسان۔ کۭتِس ٹایمَس کوٚروٕ تۄہہِ پَتہٕ یہِ؟ 41 دۄہَن۔ اچھا، 41 دۄہ۔ سُہ اوس مےٚ 41 دۄہَن۔ اچھا، کوٚروٕ تۄہہِ 41 دۄہ یہِ برابر۔ تَمہِ پَتہٕ؟ کوٚر مےٚ یہِ تہِ۔ خٲر صلاح۔ پَتہٕ اَتھ منٛز چھُ واقعہ وٕچھان واریاہ، تِم ہیٚکہِ اِنسان ؤنِتھ۔ بس، یہِ ہیٚکہِ نہٕ۔ بہٕ اوسُس دٔریاوَس منٛز آسان تہٕ بَٹھِ کیٛاہ اوس آسان، تہِ ہیٚکہِ نہٕ ؤنِتھ اِنسان کینٛہہ۔ خٲر صٲب مۄکلو مےٚ یہِ تہِ۔ ییٚلہِ بہٕ 41 دۄہہِ پَتہٕ گوسُس، دوٚپُن، "اوہو، حَبہٕ گوٚبُر میون چھُ گوٚمُت صاف۔ صاف چھُ گوٚمُت حَبہٕ گوٚبُر، اَصٕل۔ وۄنۍ چھُنہٕ پَرواے کینٛہہ۔" خٲر صٲب، پَتہٕ ؤنِم بیٚیہِ تہِ واریاہ کامہِ أتھۍ منٛز تہٕ پروردگار کٔرنَس مغفرت۔ تٔمۍ تہِ کوٚر نقل۔ اچھا، تَمہِ پَتہٕ؟ تٔمۍ تہِ کوٚر نقل۔ تَمہِ پَتہٕ کوٚت؟ بوز ژٕ، تی وَنہٕ نہٕ بہٕ۔ ییٚلہِ أمۍ تہِ نقل کوٚر، بہٕ چھُس سونٛچان، بہٕ چھُس دَپان، بہٕ کیٛاہ کَرٕ، بہٕ کوٚت گژھٕ؟ بہٕ گژھٕ تہٕ بہٕ کَس نِش گژھٕ؟ چھُنہٕ مےٚ پَنُن حِسابا یِوان کِہیٖنۍ، تِکیٛازِ ییٚتہِ چھُ مےٚ پنٛنہِ پانُک تہِ تَگان بوزُن، بے شک۔ بہٕ کوٗتاہ تھوٚد چھُس، بیٚیہِ کوٗتاہ تھوٚد گژھِ آسُن، مےٚ تھوٚد گژھِ آسُن کانٛہہ۔ مےٚ سا 3 ؤرِیَن چھُس بہٕ گژھان وۄنۍ احد بَبُن۔ احد بب سوپور۔ سوپور کِس احد بب۔ 3 ؤرِیَن۔ سُہ ما اوس وَنان کَتھا باتھا کٲنٛسہِ۔ 3 وٕہٕرۍ گٔے کٲم تہٕ مےٚ کٔر کٲم، بہٕ کھوٚتُس، اورٕ کھوٚتُس بہٕ تہٕ چھُس گَرِ۔ پَنٕنۍ کٲمہ کٔرٕم، کھۄفتَن پوٚرُم تہٕ شۄنٛگُس۔ مگر ووٚدُم صحیح۔ ہے خۄداے میٛانہِ، بہٕ کَس نِش گژھٕ وۄنۍ؟ بہٕ کَرٕ ہا بیٚیہِ کینٛہہ، بہٕ کَس نِش گژھٕ؟ أتھۍ منٛز چھُ مےٚ یِوان احد بب خٲبۍ۔ دوٚپُن، "ہیات، ضوٚرَتھ نہ اوس نہٕ کینٛہہ۔" تِمو گوٚو، "ژٕ چھُکھ جوان، ژےٚ چھُے شوق۔ بہٕ دَپان، میون چھُے اَتھٕ پٮ۪ٹھ، بہٕ ہاونے، کُس وَنی ژےٚ تسبیٖح پھِرٕنۍ؟ ژےٚ چھُے تسبیٖح پھِرنُک شوق، سُہ کُس وَنی؟" وۄنۍ ووٚنُس بہٕ، راتھ کیُتھ چھُ مےٚ ہاوان واقعہ سوپور سیٖر۔ سیٖر۔ آ، مےٚ ووٚنُس سیٖر سوپور۔ تَتہِ چھُ شُکُر پروردگارَس کُن، وُنہِ چھُ سُہ حیات۔ تِمن کیٛاہ چھِ اِسمِ شریٖف؟ تَتھ چھُ ناو اَمہٕ صٲب، سیٖرُک اَمہٕ صٲب۔ اچھا، اچھا، سیٖرُک اَمہٕ صٲب۔ آ۔ تِمن چھِ ییٚتہِ طٲلب کینٛہہ؟ آ، تَتھ چھُ یورٕ چھُ طٲلب تَس۔ مےٚ ووٚنُس بہٕ، مےٚ اوس نہٕ أمۍ سُنٛد شکھا پکھا کِہیٖنۍ۔ مگر یُس مےٚ مقام ہوو، بہٕ درٛاس، بہٕ اوسُس یِمن بَچَن منٛز، بہٕ اوسُس سوپور تام۔ یِمن چھُ پَتہ، یہِ کوٚت گژھِ تہٕ یِم ما وَنہٕ ہَن مےٚ کینٛہہ۔ یِمن اوس پَتہٕ ہٕے سُہ دَربٕدَرے أتھۍ سۭتۍ۔ خٲر سا، بہٕ ووتُس اور، ہرُد چھُ۔ ہر ژوٗنٛٹھۍ پٲنۍ چھِکھ وٲلۍمٕتۍ۔ بہٕ ووتُس یِہُنٛد، بہٕ اوسُس، اَتہِ چھِ أمِس کوٗر آنٛگنَس منٛز نیٚبرٕ کَنہِ ڈُوان۔ مےٚ دوٚپ، "گوٚبرا، اَمہٕ صٲبنہِ گوٚو تُہۍ؟" مگر بہٕ ووتُس اَمی حِساب پوٚکُس بہٕ یَپٲرۍ، بہٕ احد بَبَن چھُنَس نیوٗمُت۔ اوٚتُس ووتُس، مےٚ ووٚن أمِس، مےٚ دوٚپ، "گوٚبرا، احد اَمہٕ صٲبنہِ گوٚوا تُہۍ؟" دوٚپُن، "اَہَن حظ۔" مےٚ، "سُہ کَتہِ؟" دوٚپُن، "سُہ حظ چھُ ییٚتہِ أنٛدرٕ کَنہِ۔" دوٚپُن، "وَلہٕ حظ اَژھ۔" مےٚ دوٚپمَس، "نہ، تَس دوٚپ مُسافِر چھُ آمُت، اِجازت چھُسا؟" ہے، دوٚپُن، "ہے، اَژھ حظ۔" یہِ چھُ مےٚ وَنان، "ہے، اَژھ حظ۔" مےٚ دوٚپُس، "نہ، ژٕ وَن تَس، دَپَس مُسافِر چھُ آمُت، سُہ چھُ دَپان مےٚ چھا اِجازت اَژنَس؟" ہُہ ووٚتھ تہٕ درٛاو أنٛدرٕ نٮ۪بَر۔ أمِس کٔر مےٚ سلام، أمِس تُل اَسُن نیٖرِتھ۔ دوٚپُن، "ہے، وَلہٕ اَژھ۔" تہٕ ژاس۔ وۄنۍ چھُس یِہِنٛدِ تہٕ ٹایم اوس ژیرَے پَہَن۔ دوٚپُن، "کَتہِ اوسُکھ؟" مےٚ دوٚپمَس، "ٹٲٹھۍ صٲب، مےٚ حظ چھُ یِم ڈِلشَن ژوٗنٛٹھۍ گژھان پَسنٛد۔" مےٚ دوٚپ، بہٕ آس، مےٚ دوٚپ، "ژوٗنٛٹھۍ پیٹہِ اَکھ دِ۔" أمۍ دوٚپ، دوٚپُن، "پَنٕنۍ گٔیے اَکھ تہٕ میٛانہِ گٔیے بیٚیہِ زٕ۔" دوٚپُن، "ژےٚ گٔیے ترٛےٚ پیٹہِ۔" اچھا۔ خٲر۔ چھا یہِ کَتھ بدلہٕ تہِ؟ مےٚ تہِ کَتہِ ٲس، ژوٗنٛٹھٮ۪ن کَتہِ گٔیاس بہٕ؟ تہٕ تام گٔے کٲم، وۄنۍ چھُس بہٕ راتَس أتھۍ بِہِتھ، دوٚپُن، ؤتھۍ تُج وۄنۍ چھِ ژیٖرۍ کَتھا۔ ییٚلہِ وۄنۍ کَمرَس منٛز ژٔج شۄنٛگ، دوٚپُن، تہٕ ووٚن تہٕ مےٚ راہہِ خۄدا تہٕ کینٛہہ دِتھ۔ خٲر سا۔ وۄنۍ چھُ وٕنکیٚنَس سُے چَلان۔ اچھا، یہِ چھُ مےٚ ژوٗرِم۔ بے شک۔ ہُم چھِ، ہُم گُزرے پَتھ کُن، پَتھ کُن۔ یِم ہُم چھِ، تِمو کوٚر پَردٕ۔ تِمو کوٚر پَردٕ، تِمو کوٚر نقل ییٚتہِ۔ اچھا۔ اچھا۔ تہٕ وۄنۍ چھُ وٕنکیٚنَس یِہوٚے۔ پَتہٕ گٔے کٲم، پَتہٕ ییٚلہِ واریاہَس کالَس یہِ چھُ ہٮ۪کان یہِ بہٕ بیٚچھَس نہٕ پَتہٕ گَرِ، بہٕ اوسُس پَنُن کٲم کار کَران، پَنٕنۍ مٔزوٗرۍ مَشگَت کَران۔ پَتہٕ ووٚتھ مےٚ اَکہِ دۄہ، یِہُنٛد چھُس بہٕ ووٚتھمُت راتَس اَمہٕ صٲبُن، تہٕ یہِ ووٚتھ مےٚ، دوٚپُن، "ژٕ ہا کٔرٕتھ کٲم، صُبحَس گوٚکھ احد بَبُن تام۔" مےٚ دوٚپُس، "ہے، ٹاٹھہِ بہٕ بہرا۔" دوٚپُن، "تَتہِ تٔمۍ مےٚ سوٗزنَکھ، ژٕ گژھ کر چکرا، مگر تورٕ ییٖزِ یَپٲری، مےٚ ؤنۍ زِ کیٛاہ کوٚرُن، اچھا، کیٛاہ ووٚنُن۔" اچھا، اچھا، اچھا۔ تہٕ یہِ وَن تہٕ حظ مےٚ بب، یُس تۄہہِ یہِ شٲعری سۭتۍ آو، یہِ کمہِ ٹایمہٕ آو تۄہہِ، یہِ کلام کمہِ ٹایمہٕ؟ تقریٖباً کٔژو ؤری چھِ اَتھ گژھان لیٖکھمٕتِس، ییٚلہِ تَنہٕ پٮ۪ٹھ؟ 27 ؤری، 27، 28 ؤری چھِ گژھان۔ لگ بگ 28 ؤری۔ گوٚو۔ 28۔ گۄڈٕنیُک کلام چھُ، عشقہٕ کِس باغس مٮ۪وٕ کیٛاہ جان، یُس تَتھ گۄڈٕ بَرِ، سُہ چھُ مُسلمان۔ دۄہ ہیٚکہِ پانَے بَنہِ باغبان، عشقہٕ کِس باغس مٮ۪وٕ کیٛاہ جان۔ پَتہٕ چھُ گۄڈٕنیُک بند، دۄہ ہیٚکہِ پانو اوسُکھ نادان، پیرَن دِژنَم اَصلٕچ زان۔ موٗچ کوٚر پَیَن محبت سان، عشقہٕ کِس باغس مٮ۪وٕ کیٛاہ جان۔ پَتہٕ۔ ماچھ تُلُر ٲس ماچھ بٲگران، بانہٕ وٲلۍ عاشق گٔے لاران۔ یَس نہٕ بانہٕ چھُے سُہ چھُ حٲران۔ بے شک۔ عشقہٕ کِس باغس مٮ۪وٕ کیٛاہ جان۔ تہٕ اَمہِ پَتہٕ پٔرۍتو تُہۍ جناب لیکھُن۔ تہٕ لیکھُن چھَس پَتہٕ وَنان یہِ، پوشَن پھُیا لٔجمو جان، رَبہِ تٲرۍ حبیب واشرو وارٕ تھاو دھیان۔ خۄدا گژھی رٲضۍ تہٕ بَنی احسان، عشقہٕ کِس باغس مٮ۪وٕ کیٛاہ جان۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ اَتھ کیٛاہ وجہ گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ دوٚپُکھ، یہِ لیکھ سا۔ یہِ مےٚ چھُنہٕ پانہٕ لیوٗکھمُت کینٛہہ، یا مےٚ کَریٛاو سٮ۪ٹھاہ، تِمَن دَپیٛامَکھ، ہے، بہٕ چھُس اَن پَڑھ۔ مےٚ چھُنہٕ پَتہ پنٛنہِ پانَس کِہیٖنۍ، بہٕ چھُس نہٕ لیکھان کِہیٖنۍ، نہ چھُ مےٚ پوٚرمُت۔ گوٚو، یہِ چھُ آز قۄدرت آمٕژ اورَے۔ گوٚو، آ، نَتہٕ کیٛاہ پانَس کیٛاہ پَتہ بے شک حظ، بے شک۔ دوٚپُکھ، نہ سا چھُ لیکھُن۔ مےٚ دوٚپمَکھ، ہے، مےٚ چھُنہٕ پَتہ کِہیٖنۍ۔ پَتہٕ ییٚلہِ ووٚن، مےٚ تہِ کٔر کشمکشی، اورٕ تہِ کٔر، کُس نفر اوس، کُس نہٕ اوس، تہِ ہٮ۪کو نہٕ سُہ سِر ؤنِتھ کینٛہہ۔ پَتہٕ دوٚپُکھ، گژھ مُنِش چھُے گرِ، گژھ وَنُس۔ اچھا، اچھا، اچھا۔ مُنِش چھُے گرِ، گژھ وَنُس۔ اَمہِ ساتہٕ چھُ دِگر ٹایم، یُس یہِ کلام اوس وٕنکیٚنَس پَران۔ تانۍ گٔے کٲم تہٕ روٗد چھُ پٮ۪وان نیٚبرٕ کَنہِ۔ بہٕ ووٚتھُس أمِس، بہٕ چھُس کمرَس منٛز بِہِتھ، بہٕ اوسُس تَتھ غلام محمدٕنۍ کِتابَن یوٗرۍ۔ غلام محمد گوٚو تۄہہِ لٔڑکہٕ؟ آ، مےٚ دوٚپمَس، کیٛاہ چھُ؟ گوٚو تۄہہِ زیوٗٹھُے لٔڑکہٕ؟ یہِ گوٚو زیوٗٹھُے لٔڑکہٕ۔ اچھا۔ مےٚ دوٚپمَس، تَتھ غلام محمدٕنۍ کِتابَن یور۔ دوٚپمَس، ہے، مےٚ اوس حِساب لیکھُن۔ أمۍ أنۍ تانۍ کِتاب تہٕ مےٚ کٔر کٲم، تھاو تہٕ اَتی أکِس کُن۔ تانۍ گٔے کٲم تہٕ بہٕ ووٚتھُس، مےٚ دوٚپمَس، گوٚبریا، بہٕ وَنَے کینٛہہ۔ دروازٕ کوٚر بنٛد۔ مےٚ دوٚپمَس، مےٚ کٔرۍ زِ نہٕ ژٕ کرٛاس کوسچن کینٛہہ، یہِ بہٕ وَنَے، ژٕ گٔژھۍ زِ تہِ لیکھان لیکھان۔ نَتہٕ أمۍ چھُ انگریزی چھُنہٕ پوٚرمُت، اُردو چھُس پوٚرمُت، عربی چھُس پوٚرمُت، مگر کٲشُر اوس نہٕ أمۍ پوٚرمُت کِہیٖنۍ۔ کینٛہہ۔ أمۍ تُج کِتاب، بہٕ گوس خبر کَتھ سۭتۍ تہٕ بہٕ چھُس وَنان أمِس تہٕ یہِ گوٚو لیکھان لیکھان۔ اچھا، اچھا، اچھا۔ مےٚ چھُنہٕ تیوٗت ٹایم لَگان لیکھنَس کینٛہہ، دۄہ واد بہٕ 5-8 دۄہَن لیکھٕ یا 2-3 دۄہَن لیکھٕ۔ نہ، اَمی ساتہٕ مان ژٕ لیکھَن وٲلۍ سٕنٛزٕے ٲس تٲر، ییٚمہِ ساتہٕ مےٚ اورَے گرٛکھ چھُ یِوان۔ بے شک، بے شک۔ کیٛاہ حظ بب؟ تانۍ گٔے کٲم تہٕ یہِ گوٚو لیکھان لیکھان۔ مےٚ ییٚلہِ اَتھ لیکھُن دیُت، بہٕ اوسُس أمِس، مےٚ دوٚپمَس، دَپان، ٹاٹھیا، ژےٚ ییٚلہِ بہٕ حِساب چھُ مےٚ لیکھُن، ژٕ کیٛاہ اوسُکھ وَنان؟ یہِ اوس گۄڈٕنیُکُے کلام، مےٚ پَتہ ما چھِ أمِس پَتہٕ؟ دوٚپُن، کیٛاہ چھِ وَنان؟ مےٚ دوٚپمَس، کیٛاہ چھُ تُلان یہِ پَر؟ ییٚلہِ أمۍ یہِ پوٚر، یہِ مےٚ ہووُکھ، یہِ چھُ پَران یی۔ مےٚ دوٚپمَس، تھاو یی چھُ۔ گوٚو نِشان آیہِ برابر۔ آ۔ بہٕ ووٚتھُس، چھِنہٕ أسۍ دۄن ؤرِین چھِنہٕ شاہ کَڑان نٮ۪بر کِہیٖنۍ۔ اَکھ چھُ أمِس پَتہ، بیٚیہِ خۄدایَس تہٕ بیٚیہِ چھُ مےٚ پانَس۔ دۄیہِ وَنہٕ بہٕ، دوٚپُن، ہے ٹاٹھیا، بہٕ چھُس لیکھان، مےٚ چھُنہٕ پَتہ، مےٚ چھا تَگان ٹھیٖک لیکھُن کِنہٕ مےٚ نہ چھُنہٕ کٲشُر نہ لیوٗکھمُت نہ پوٚرمُت۔ پَتہٕ اوس ییٚتہِ اَکھ، خۄدا کٔرنَس مغفرت، تَس ٲسۍ وَنان عیٖد صٲب، سُہ اوس زانان یہِ کٲشُر۔ گوٚو، تَس اوس مےٚ سۭتۍ بَڑٕ صحیح۔ بہٕ وَنہٕ، عزیز کاکا سٲنۍ کِنۍ آو، دوٚپُن، اَدٕ کیٛاہ، یہِ ووٚتھ تہٕ آو۔ اَسہِ ترٛٲو أمِس کِتاب برٛونٛہہ کُن۔ دوٚپُن، ہے، اَکھ چھُ خۄدایَس پَتہ، بیٚیہِ چھِ اَسہِ دۄنوَے پٔترَن۔ بیٚیہِ حظ، بیٚیہِ وٕچھَکھ وۄنۍ ژٕ، یہِ وَنہِ بٲے زَنہٕ کٲنٛسہِ۔ أمۍ ییٚلہِ وُچھ، أمِس حقٲنی، أمِس آو ہوش، أمۍ ییٚلہِ نہ چھِ یَپٲرۍ باقٕے پوٚر، أمِس ووٚتھ، دوٚپُن، ہے، یہِ چھُ تورٕچ رحمت۔ یہِ ووٚتھ سُہ غلام محمد، عزیز کاکا، مےٚ چھا ٹھیٖک گژھان؟ دوٚپُن، ہے، چھُکھ اَصٕل لیکھان۔ آو مےٚ مُنِش دِنہٕ۔ نَتہٕ نہ ٲس مےٚ اَمِچ پَتہ، نہ اوسُم کینٛہہ۔ اچھا بب، تُہُنٛد کلام روٗزِن موٗجوٗد۔ واریاہ چھِ أڑۍ زِ تِم تہِ چھِ کٲشِر پٲٹھۍ ووٚنمُت، تِم وَنو شٲعر۔ تِم چھِ وَنان، اَسہِ حظ چھُ آز یِوان اَکھ بنٛد، بیٚکہِ دۄہ یِوان بیٛاکھ بنٛد، بیٚکہِ دۄہ۔ یہِ چھا کُنہِ حِسابَس تام صحیح کِنہٕ کہِ ییٚلہِ گرٛیٚزِنۍ آیہِ اِنسانَس، اَتہِ چھِ حظ رُکان کانٛہہ؟ بہٕ وَنَے اَکھ چیٖز کَتھ، ییٚمہِ ساتہٕ گرٛکھ لَگان چھِ، سُہ رُکہِ نہٕ کینٛہہ۔ آ۔ وۄنۍ گوٚو، اگر وۄنۍ بَناوُن آسہِ تہٕ بہٕ بَناوٕ تیٚلہِ 8 دۄہَن۔ گوٚو نہ کَتھ، گرٛیٚزِنۍ چھِ گرٛیٚزنی۔ بوز، آ۔ بہٕ وَنَے اَکھ سُہ، أکِس اوس مُرشِد اَکھ۔ أمۍ تہِ اوس کیٛاہ تام لیوٗکھمُت، یہِ ووٚتھ تہٕ أمۍ کٔر کٲم تہٕ یہِ ووٚتھ أمِس مُرشِد، دوٚپنَس، ہے، بہٕ چھُس نہ کلام لیکھان یِتھ پٲٹھۍ۔ دوٚپنَس، ٹھیٖک چھُ، اَصٕل گوٚو۔ تہٕ دوٚپنَس، کَتہِ چھُ یہِ؟ دوٚپنَس، بہٕ حظ اَنہٕ کِتاب، أنۍنَس کیٛاہ؟ دوٚپنَس، بہٕ وَنَے گۄڈٕ اَکھ چیٖز، کِتاب مہٕ کھول تام کینٛہہ، بہٕ وَنَے اَکھ چیٖز کَتھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، اَکھ گٔیہِ وٕزِنۍ تہٕ گوٚو تِہُنٛد ناگ پازُن۔ دوٚپنَس، بیٚیہِ گٔیہِ ؤتِش۔ مےٚ وَن تہٕ ؤتِش چھا کِنہٕ وٕزِنۍ چھے؟ دوٚپنَس، تہِ وٕچھ حظ پانَے۔ مُرشِدَن ییٚلہِ یَتھ نظر دِژ، دوٚپنَس، اَتھ کَتھ کٲم، گَنٛڈٕ ہن کَرُس، بیٚیہِ گَنٛڈُس کَنہِ ہن، سٔنِس دٔریاوَس۔ بٲژ وۄنۍ نہ سُہ کَتھ خبر، بہٕ چھُس پانہٕ بے خبر۔ باقٕے زَن مےٚ لیوٗکھ، مےٚ چھُنہٕ پنٛنہِ پان، پَتہٕ گٔے یہِ کِتاب گٔے، پَتہٕ ٲس اَتھ کیٛاہ چھِ وَنان، یونیورسٹی منٛز 3 رٮ۪تَن۔ یُس بادرَس درٛاو، سُہ اوس 3 رٮ۪تَن ٲس یونیورسٹی، 6 رٮ۪تَن۔ 6 رٮ۪تَن۔ 6 رٮ۪تَن۔ تَتہِ پرٛوفیسرو دیُت تَتھ 3 دۄہ، اَتھ چھِ مۄہر تِہٕنٛز۔ مےٚ پرٛوفیسرَن وٕچھمُت۔ پَتہٕ تِمو، پَتہٕ سوٗزُکھ سُہ اکاڈمی۔ باقین جاین۔ اکاڈمی۔ اکاڈمی، وٕنکیٚس چھِ یونیورسٹی منٛز تہِ آسہِ میٲنۍ کِتاب، اکاڈمی منٛز تہِ چھِ میٲنۍ کِتاب۔ پَتہٕ ییٚلہِ تَتہِ پاس گٔژھِتھ درٛایہِ، تہٕ پَتہٕ درٛایہِ چھاپ۔ تقریٖباً کۭژاہ غزلہٕ چھِو تۄہہِ بب؟ مےٚ چھا یاد؟ انداز توتہِ کم سے کم۔ 300 پٮ۪ٹھ کُن، پٮ۪ٹھ کُن۔ اچھا، 300 ہیوٚر کُن آسان۔ 300 اچھا، ہیوٚر آسان۔ کُس کیفیتا چھِ اَمہِ وِزِ گژھان، ییٚمہِ وِزِ تۄہہِ غزلٕے چھو یِوان؟ سۄ کۄس کیفیتا چھِ؟ بوز، اَتھ، بہٕ چھُس نہٕ تَمہِ وِزِ آسان پنٛنِس مزَس منٛز، نہ چھُ مےٚ پَتہ تَمہِ وِزِ پَنُن کُس چھُ تہٕ نہ چھُ مےٚ پَتہ تَمہِ وِزِ وۄپَر کُس چھُ۔ اچھا، اچھا۔ بہٕ چھُس أتھۍ حسناتَس سۭتۍ آسان۔ گوٚو کیفیت، بہٕ چھُس وَنان، کُس کیفیتا چھُ گژھان تَمہِ وِزِ؟ چھا کانٛہہ سُہ حِسابا باسان، یا دِل چھُکھ رَزان، یا دٮ۪ماغ چھُ تَتھ کُن، یا سَر چھُکھ رَزان؟ یہِ چھُ سٲلِم جسمٕے آسان پٮ۪ٹھ کُن تَمہِ وِزِ تہِ ہاوان زَن برٛونٛہہ کَنہِ اَتھَس کٮ۪تھ۔ اچھا۔ یہِ چھُ مےٚ پَنُن، یہِ چھےٚ میٛٲنۍ زٮ۪وٕے چھِ آسان لُکَن۔ اچھا، جناب، یور چھا تۄہہِ نِش فیض رَٹنہٕ موٗجوٗب یِوان گژھان؟ خۄداے سُنٛد خٲرات سٮ۪ٹھاہ۔ اچھا، مقامَس پٮ۪ٹھ تہِ وٲتۍمٕتۍ ییٚتہِ واریاہ۔ تُہۍ بوٗزِو، جناب محترم، اَمہِ سیٖرٕ خٲطرٕ چھا، راہِ نبی خٲطرٕ چھا یِوان تۄہہِ نِش کانٛہہ؟ یۄس یَس قٕسمت آسہِ۔ مگر یہِ ہن وَنہٕ بہٕ، یہِ ہن کَرٕ بہٕ اپیٖل پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس، وَتھ ژھٲنٛڈِو، ییٚتِکۍ دۄہ ژھوٚٹۍ۔ ییٚتہِ چھُنہٕ روزُن کینٛہہ۔ یہِ چھِ أسۍ باغَس نَژان، ٹایم واتہِ گاڑِ پرٛارو، دَپو وۄنۍ گژھو گَرٕ۔ بہٕ چھُس دَپان، خاص کٔرِتھ چھا وٕنکیٚنَس یۄس یہِ نٔو جنریشن چھِ، اَتھ چھا، یِمَن چھا یہِ عبوٗر، یہِ شوق چھُکھ؟ اَڑٮ۪ن چھُ اَمیُک خیال، اَڑٮ۪ن چھُنہٕ کِہیٖنۍ۔ بہٕ وَنَے اَکھ چیٖز۔ زیادٕ تر چھا یِوان بب، تُہۍ ؤنِو، زیادٕ تر چھا یِوان تۄہہِ نِش سیٖرٕ خٲطرٕ کِنہٕ زیادٕ تر یِم توٚبرُک ووٚبرُک، ترٛیشہِ توٚبرُک موٗجوٗب؟ بس ترٛیشہِ توٚبرُک خٲطرٕ۔ ساسہٕ منٛزٕ ییٚلہِ اکھا زٕ یِمن مہربان آسہِ خۄدا صٲب۔ آ، یِمن اصلُک ہدایت بنیومُت آسہِ، دَپان ہتہٕ حظ اَسہِ وَن تہٕ کینٛہہ۔ اچھا۔ وٕنکیٚنَس چھُو تۄہہِ پانَس طٲلب بب؟ خۄداے سُنٛد خٲرات سٮ۪ٹھاہ۔ کۭتیاہ چھِ تقریٖباً؟ تقریٖباً آسہِ ہَتھ زٕ ہَتھ آسَن۔ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ زَنہِ تہِ تہٕ مَرٕد تہِ۔ وۄنۍ گوٚو تِمَن تہِ پَروردگارَن نیک نظر۔ نہ، زَنہِ نے چھے، زَنہِ تِم چھِ مَردٕے۔ آ۔ تِم چھِ مَردٕے۔ یَتھ سیٖرَس سۭتۍ یِم وَسان، یِم یَتھ سیٖرَس سۭتۍ وَسان، تِم چھِ مَردٕے آسان، اِنشاء اللہ۔ مےٚ چھِ کورِ، مےٚ چھُ خۄداے سُنٛد خٲرات وٕنکیٚنَس سٮ۪ٹھاہ۔ اچھا، یِمَن، یُس تۄہہِ یہِ غلام محمد پَنُن بَچہٕ چھُ، یِمَن چھا تٕہٕنٛز کَتھ؟ أمۍ رُک گۄڈٕنی۔ اچھا، اچھا۔ أمِس آو بیٚیہِ تورَے اِجازت۔ اچھا، گوٚو جِناب، دوٚپُن چھُ گۄڈٕ۔ ٹھیٖک چھُ۔ تِمٕے چھُنہٕ، دوٚپُن، اچھا۔ یِمَن چھُے گَرِ تہٕ گژھ وَنُس۔ بوز حظ بَب۔ مےٚ چھُنہٕ پَنُن گَرٕ یَلہٕ کِہیٖنۍ۔ غلام محمد چھُ بوٚڑ پَہَن، یہِ تہِ بنٛد۔ بٔچی چھَم گَرِ تہٕ یہِ تہِ بنٛد۔ مےٚ چھُنہٕ پَنُن گَرٕ یَلہٕ کینٛہہ۔ آ، اچھا جناب محترم، گوٚو ییٚتنَس چھِ 10 یِوان 10 گژھان، وارٕ کارٕ تِمَن چھِ فیض یَژھان میلان۔ کٲنٛسہِ ترٛیشہِ توٚبُک آسہِ ضوٚرَتھ، تِمَن تہِ نیران حاجت۔ کٲنٛسہِ سیٖرِ نبی آسہِ ضوٚرَتھ، تِمَن سۄ کَتھ تہِ۔ آ، تِہَن۔ مگر یہِ چھُس بہٕ اپیٖل کران پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس، گنٛڈٕ روٚس متہٕ روٗزتن، بے گنٛڈٕ متہٕ روٗزتن کینٛہہ۔ تِکیٛازِ ٲخری ییٚتہِ نہ با ییٚتِکۍ دۄہ چھِ ژھوٚٹۍ۔ ٲخری چھُ ییٚتہِ گژھُن۔ کرور آسان، لچھ آسان۔ بہٕ لیکھان أکِس کلامس منٛز، ذاتن اوٚننکھ بنی انسان، شوقہٕ سان بناوتو سُے محلہٕ خان۔ یزتہٕ سان تتھ منٛز کرکھ آرام، شوقہٕ سان بناوتو سُے محلہٕ خان۔ کیٛاہ کرنے شُرۍ تہٕ بٲژ دیوان خان، سٲرسٕے ترٛٲوِتھنے۔ بب، یہِ وَن تہٕ حظ، زندگی پٮ۪ٹھ چھُنہٕ انسانس بروسہ کینٛہہ۔ یہِ چھا صحیح کَتھ؟ یہِ چھُ شاہ کھسُن تہٕ شاہ وَسُن۔ تہٕ تُہنٛدِ پتہٕ تُہنٛدِ جایہِ کُس آسہِ تہٕ کِس، اِنشاء اللہ الرحمن؟ اِنشاء اللہ الرحمن، مےٚ لٔڑکہٕ پَنُن۔ اچھا، پَننُے بَچہٕ چھُ تۄہہِ۔ آ، کیٛاہ چھُ یِمَن ناو؟ غلام محمد گاشر۔ غلام محمد گاشر۔ چلو، چلو، ٹھیٖک چھُ، شُکریہ، شُکریہ۔ گوٚو تۄہہِ نِش چھُ یَژھان یِوان گژھان واریاہ فیضَس، فیض چھُ نیران۔ شُکُر، بہٕ چھُس نہٕ کینٛہہ، بہٕ چھُس اَکھ گۄناہ گار اَکھ۔ وۄنۍ گوٚو پروردگار میون دستگیٖر، میون سلطان، میون نبی چھُکھ رحم کرن وول۔ آمیٖن، آمیٖن، آمیٖن۔ اچھا، بیٚیہِ فرمٲیِو تُہۍ مٔزیٖد تُہۍ کَتھ اَکھ، یُس تۄہہِ، سۄ بوٗز اَسہِ کَتھ اَکھ تۄہہِ نِش، سُہ بوٗز اَسہِ اِنٹروِو برونٛٹھٕے، یُس تۄہہِ سُہ فقیٖر اوس، سُہ آمُت علی محمد شاہ، علی محمد شاہ، علی صٲب بڈگٲمۍ۔ آ۔ فقیٖر علی صٲب بڈگٲمۍ۔ تَمہِ ٹایمہٕ کۭتیٛاہ چھِو ٲسمٕتۍ؟ تَمہِ ٹایمہٕ ٲسوا تُہۍ کٲنٛسہِ فقیٖرَس نِش گژھان، ییٚمہِ ٹایمہٕ تۄہہِ سۄ کَتھ چھُنہ ؤنمٕژ؟ آ، بہٕ اوسُس۔ کٔمِس فقیٖرَس نِش چھِو تُہۍ؟ بہٕ اوسُس تَمہِ ساتہٕ گژھان، یُس یہِ اوس، یہِ سبحان اچھا، صٲب۔ سبحان صٲب۔ آ، سبحان صٲب۔ سبحان صٲب سرینگر۔ آ، سُہ اوس گُزریومُت۔ اچھا، اچھا۔ پتہٕ؟ مگر وٮ۪ژھناوان اوسُس بہٕ تٔتھۍ سۭتۍ۔ اچھا، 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 اچھا۔ پتہٕ ییٚلہِ بہٕ زۄنَس پیوس تہٕ بس، پتہٕ کیٛاہ لٔگۍ مےٚ باقٕے باقٕے ژھانٛڈنہِ۔ نہ، بے ادبی معاف، سُہ چھُو تۄہہِ سمکھیومُت علی صٲب، تُہۍ چھِو مان سرینگرٕ ٲسمٕتۍ، پتہٕ چھُو تُہۍ، کٲشِر پٲٹھۍ سرینگرٕ چھُو تۄہہِ پیٖر صٲب ٲسمٕتۍ۔ آ۔ تۄہہِ چھُو ییٚتہِ کیٛاہ تام کُنمُت تہٕ جناب محترم وٲتمٕتۍ چھِو تُہۍ، کیٛاہ حظ یَتھ وَنان؟ عمر ہیر۔ عمر ہیر۔ عمر ہیر چھُو تۄہہِ فقیٖر اَکھ سمکھیومُت۔ مُلاقات۔ مُلاقات گوٚمُت۔ آ، مُلاقات منٛز سمکھیومُت چھُ سُے مُلاقات۔ بہٕ تہِ آوُس تۄہہِ نِش مُلاقاتٕے۔ فقیٖر چھُو تۄہہِ سمکھیومُت تَتہِ علی محمد شاہ۔ آ۔ بنڈگامہِ سایڈ۔ بنڈگامہِ۔ کیٛاہ فرمونو تۄہہِ تَمہِ وِزِ؟ کیٛاہ؟ سُہ ییٚلہِ مےٚ کُن وٕچھان وٕچھان اوس، تَس گوٚو دِل تنٛگ سٮ۪ٹھاہ۔ تِمَن دۄہَن ٲس مےٚ خانٛدارِنۍ پانَس۔ اچھا، اچھا، اچھا۔ اَصٕل پٲٹھۍ اوس کاربار اوس، گَرٕ اوس۔ خٲر سلام۔ پَتہٕ أمِس گوٚو دِل تنٛگ۔ أتھۍ منٛز پَتہٕ چھُ اَسان۔ پَتہٕ تھوٚو مےٚ تَس قسم، مےٚ اوس، ژٕ وَن مےٚ، ژٕ اگر گۄڈٕنٮ۪تھ دِل گٔے تنٛگ، ژٕ گوٚکھ سٮ۪ٹھاہ مویوٗس۔ وۄنۍ چھُکھ ژٕ اَسان تہٕ اَتھ منٛز کیٛاہ مقصد؟ تھوٚو مےٚ تَس پَتہٕ، وَنیٛاو نہٕ کِہیٖنۍ تہٕ پَتہٕ ووٚن تٔمۍ۔ اچھا، اچھا۔ دوٚپُن، ژےٚ یی مُصیٖبت واریاہ، مگر اَمہِ مُصیٖبتہٕ پَتہٕ ژٕ بَنَکھ بادشاہ۔ بادشاہ۔ گوٚو گۄڈٕنِکِس فقیٖرَس پَتہٕ چھُو تۄہہِ سَمکھیومُت یہِ علی محمد فقیٖر، أمۍ چھُو تۄہہِ یہِ کلام ووٚنمُت۔ بادشاہ ووٚننو علی صٲبَن، تُہۍ بٔنِو، تُہۍ اِنشاء اللہ رحمان بَنیو بادشاہ۔ بس یہِ سختی تہِ پیٚیو تُلٕنۍ تہٕ مگر بادشاہ تہِ بَنیو۔ سٮ۪ٹھاہ۔ بادشاہ تہِ بَنیو۔ سٮ۪ٹھاہ۔ اچھا، وۄنۍ کٔرۍتو لاسٹَس سانہِ خٲطرٕ دُعا، یُس اَسہِ کٲشِر پٲٹھۍ نا دُعا قبوٗل گژھِ، اِنشاء اللہ رحمان۔ پروردگارِ کریٖم کٔرِن پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ آمیٖن، آمیٖن۔ رُت ہدایت۔ آمیٖن، آمیٖن۔ بیٚیہِ لاگن أتھۍ رٕژِ وَتہِ کُن۔ آمیٖن، آمیٖن۔ بد وَتہِ کُن مہٕ لٲگِو۔ آمیٖن۔ لُکہٕ ہُنٛد حق مہٕ کھیٚیِو۔ آمیٖن۔ اَپُز مہٕ ؤنِو۔ آمیٖن۔ بدکٲری مہٕ کٔرِو۔ آمیٖن۔ بیٚیہِ کٔرۍتن کٲنٛسہِ ہٕنٛز کَتھٮ۪ن، اَتی تور چھُ گژھُن، تور گژھو رٕتۍ پَہَن۔ آمیٖن، آمیٖن۔ سون نبی گوٚژھ نہٕ تَتہِ مویوٗس گژھُن کہِ یہِ چھُ میون اُمتی، یہِ ہا چھُ گۄناہ گار۔ آمیٖن۔ سُہ گوٚژھ تَتہِ خۄشحال روزُن۔ آمیٖن، آمیٖن۔ تِکیٛازِ تَس گٔژھ نہٕ تَتہِ گرٛاو یِنۍ۔ آمیٖن۔ تَس وَنَن نا، ییٚمہِ ساتہٕ مےٚ کینٛہہ آسہِ غلط آسہِ، اَتی ترٛاوَن تَس کُن نظر، سُہ ترٛاوِ سرِ مُبارک بۄن کُن۔ دَپہِ ہے، یہِ اوس میون اُمتی، أمۍ کَم بدکار چھِ کٔرۍمٕتۍ۔ آمیٖن۔ یہِ گوٚژھ نہٕ یِم بدکار کَرُن کینٛہہ۔ یہِ گوٚژھ رٕتِس کُن لَگُن۔ آمیٖن۔ اَسہِ چھُ تٔتھۍ کُن نظر تھاوٕنۍ، لُکہٕ ہُنٛد حق نہٕ کھیوٚن، آمیٖن۔ اَپُز نہٕ وَنُن، بدکٲری نہٕ کَرٕنۍ۔ اس لیے تِمے ہدایت، بیٚیہِ گوٚژھ اَتہِ کانٛہہ رَٹہِ ہے کٲنٛسہِ ہٕنٛز کَتھِ ہن، اَتہِ پَکہِ ہے برٛونٛہہ۔ اَتہِ بَنہِ ہَس تورٕ سہل۔ تِکیٛازِ یہِ ہا چھُ ییٚتہِ سٲلِم ترٛاوان، عٲش عشرت، گُرُن وۄتھرُن۔ یہِ چھُ ترٛاوُن سُہ، چاہے أمیٖر چھُ یا غریٖب، پانَس سُم چھَم، وٕشنیرَن ہُنٛد چھَم، وۄتھرَن ہُنٛد چھَم یا گَرٕ ہن چھَم۔ مگر مےٚ ترٛاوُن ہُتہِ تٔرٕنۍ میٚژ آسٮ۪م وُرٕنۍ تہٕ وۄتھرٕنۍ، تَتی گوٚژھُم نبی کَرُن یٲرۍ۔ آمیٖن، آمیٖن۔ سُہ گوٚژھُم وسیٖلہٕ یوٚت تام۔ بیٚیہِ کٔرۍتو تُہۍ اَسہِ نصیحت، أسۍ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ لونڈٕ یَپٲرۍ سڑکو وڑکو پٮ۪ٹھ پھوران، یِہِنٛدِ خٲطرٕ ؤنۍتو مسیجا کینٛہہ۔ یِہِنٛدِ خٲطرٕ کیٛاہ، بہٕ وَنَے اَکھ چیٖز، یِمَن تہِ گوٚژھ پروردگار اَصلُک ہدایت، اَصلُک ہدایت کَرُن میٛانٮ۪ن بَچَن سان، میٛانٮ۪ن بَچَن سان۔ تِکیٛازِ یہِ چھِ سٲنی جنریشن، ییٚلہِ میون بَچہٕ ہوٚتُے غلط کَرِ، ہے، کیٛاہ چھُے فلٲنۍ سُنٛد؟ پَتہٕ آسہِ مول تَس خبر کیٛاہ تہِ۔ گژھان چھِ یہِ بدکٲری ہِش۔ اس لیے پَتہٕ چھُ مٲلِس ماجہِ ہُنٛد ناو تہِ ڈُبان۔ جنت چھُ مٲلِس ماجہِ اولادٕ سٕنٛدٮ۪ن اَتھَن منٛز، جہنم چھُس تٔسۍ سٕنٛدٮ۪ن اَتھَن منٛز۔ بے شک۔ اگر میٛانہِ سۭتۍ ژےٚ کانٛہہ آرام واتی، دوٚپُکھ، ہے، جنت ٲسنَس تَس مٲلِس ماجہِ، یۄس مےٚ ووت آرام۔ اگر میٛانہِ سۭتۍ ژےٚ سختی کینٛہہ یی، دوٚپُن، کوٚر خبر کَس جہنمی سُنٛد اوس۔ چلو، بہرحال، الحمدللہ رب العالمین۔ آمین۔ پروردگار کٔرِنَس ہدایت پرٛٮ۪تھ کٲنٛسہِ أکِس۔ شُکریہ، شُکریہ۔